ٹاٹھیو بچو، بہٕ چھُس فاروق شاہیٖن۔ آز پرو أسۍ ترٛیٚیِمہِ جمٲژ ہٕنٛز کٲشِر کِتابہِ منٛز اکھ لیسن، اکھ سبق، یتھ چھُ ناو بدنٕچ صفٲیی، یعنی بدن، سون جسم کِتھ پٲٹھۍ گژھِ صاف روزُن۔ یہِ چینل کٔرۍزیو سبسکرائب تہٕ اَمِکۍ لیٹسٹ تازٕ بہٕ تازٕ ویڈیو وٕچھنہٕ خٲطرٕ دبٲیزیو اَمیُک بیل آیکن۔ ؤلِو پرو أسۍ سبق، بدنٕچ صفٲیی، جراثیم، خوردبیٖن، بدن، مسواک۔ اوٚر تہٕ دوٚر روزنہٕ باپتھ چھُ بدن صاف تھاوُن ضروٗری۔ اگر بدنس مل آسہِ، تتھ منٛز چھِ نِکۍ نِکۍ کیٚمۍ زٮ۪وان۔ یِمن نِکٮ۪ن نِکٮ۪ن کیٚمٮ۪ن چھِ جراثیم ونان۔ یِم چھِ بٮ۪مٲرِ پھٔہلاوان۔ جراثیم چھِ خوردبیٖن سۭتۍ وٕچھنہٕ یِوان، وٕچھِنۍ پٮ۪وان۔ خوردبیٖن چھِ اکھ ساینسی آلہٕ، اصلم چھُ رُت شُر، سُہ چھُ بدن صاف تھاوان۔ دپان بچو کہِ اوٚر دوٚر یعنی صحت مند روزنہٕ خٲطرٕ چھُ بدن تھاوُن، پنُن پان تھاوُن صاف۔ اگر بدنس منٛز مل آسہِ، تتھ منٛز چھِ نِکۍ نِکۍ کیٚمۍ وۄتھان، کیٚمۍ زٮ۪وان۔ تِمن نِکٮ۪ن نِکٮ۪ن کیٚمٮ۪ن چھِ ونان جراثیم۔ تِم جراثیم چھِ بٮ۪مارِ پھٔہلاوان۔ تِم ییٚلہِ بٮ۪مارِ پھٔہلان، انسان چھُ بٮ۪مار گژھان تہٕ پتہٕ چھُنہٕ سُہ ہٮ۪کان نہ کٲم کٔرِتھ نہ کار کٔرِتھ۔ تہٕ یِم جراثیم چھِ، یِم چھِ خوردبیٖن سۭتۍ وٕچھنہٕ یِوان، تَتھ چھِ وَنان مایکراسکوپ۔ خوردبیٖن چھُ اَکھ ساینسی آلہٕ، یعنی یہِ چھُ ساینسی آلہٕ۔ وۄنۍ چھُ کَران یہِ اسلمٕنۍ تعریٖف کہِ سُہ ہسا چھُ اَکھ رُت شُر، اَصٕل شُر۔ کیٛازِ چھُ اَصٕل؟ تِکیٛازِ سُہ چھُ بدن صاف تھاوان، سُہ چھُ سرٛان کَران، نَم کاسان، بدن صاف کَران، دَنٛدَن آسہِ بُرُش کَران، نٔے پَلو لاگان، صاف پَلو لاگان، مَلہٕ دار پَلو نہٕ کینٛہہ۔ اسلم چھُ سُلے نیٚنٛدرِ وۄتھان، وٕچھ کٕم عادات چھِ أمِس۔ أمِس چھُ اَکھ بہتریٖن عادت، یہِ چھُ سُلہِ وۄتھان نیٚنٛدرِ، اَتھٕ بُتھ چھَلان تہٕ سرٛان کَران، پَتہٕ چھُ چھَلان اَتھٕ بُتھ، پَتہٕ چھُ کَران سرٛان۔ بُرشہٕ سۭتۍ چھُ دَنٛد صاف کَران۔ کُنہِ کُنہِ دۄہ چھُ مِسواک تہِ کَران، یعنی سُہ چھُ کَران بُرشہٕ سۭتۍ دَنٛد صاف۔ دَنٛدَن اگر مَل آسہِ، تَمہِ سۭتۍ چھُ دَنٛدَن کیوٚم تہِ لَگان، بیٚیہِ چھُ یُس سُہ مَل وَسان یٔڈ منٛز، تَمہِ سۭتۍ چھُ جراثیم تَتہِ، تَمہِ سۭتۍ چھُ دود تہِ کَران۔ تہٕ کُنہِ کُنہِ دۄہ چھُ مِسواک تہِ کَران۔ مَستَس چھُ تیٖل مَتھان تہٕ کنٛگوٗ کَران۔ ییٚلہِ مَس چھَلان چھُ، پَتہٕ چھُ اَتھ تیٖل مَتھان تہٕ پَتہٕ چھُس کنٛگوٗ یعنی سٹایل تھاوان اَصٕل پٲٹھۍ، شوٗبہِ دار اَندازَس منٛز۔ پرٛٮ۪تھ ہفتہٕ چھُ نَم کاسان، یعنی پرٛٮ۪تھ ہفتہٕ چھُس کاسان نَم۔ رٕتۍ شُرۍ چھِ اسلمٕنۍ پٲٹھۍ بدنٕچ صفٲیی ہُنٛد خیال تھاوان۔ گوٚو، یِم اَصٕل اَصٕل بَچہٕ آسان، تِم چھِ بدنٕچ صفٲیی ہُنٛد خیال تھاوان۔ تہٕ اَمِکۍ سوال کَرو۔ گۄڈٕنیُک چھُ، پٔرِو تہٕ لیکھِو، اوٚر تہٕ دوٚر، جراثیم، خوردبیٖن، مِسواک، نِکۍ نِکۍ۔ دوٚیِم چھُ، لیکھِو تہٕ کٔرِو یاد ہفتٕکۍ ستھ دۄہ۔ کیٛاہ کیٛاہ؟ ژٔنٛدٕروار، بوموار، بۄدوار، برٛٮ۪سوار، جُمعہ، بَٹوار، آتھوار۔ ترٛیٚیِم سوال چھُ، جواب لیکھِو، بدن کیٛازِ پَزِ صاف تھاوُن؟ تِکیٛازِ اَمہِ سۭتۍ چھُ جسم تازٕ روزان، صحت مند روزان۔ خوردبیٖن سۭتۍ کیٛاہ چھِ بوزنہٕ یِوان؟ خوردبیٖن سۭتۍ چھِ جراثیم بوزنہٕ یِوان۔ جراثیم کیٛاہ گوٚو؟ جراثیم گٔے نِکۍ نِکۍ کیٚمۍ۔ جراثیم کَتھ منٛز چھِ زٮ۪وان؟ جراثیم چھِ مَلَس منٛز زٮ۪وان۔ رٕتۍ شُرۍ کَمہِ چیٖزُک خیال چھِ تھاوان؟ رٕتۍ شُرۍ چھِ صفٲیی ہُنٛد خیال تھاوان۔ خٲلی جایہِ بٔرِو۔ اسلم چھُ بُرشہٕ سۭتۍ ڈیش ڈیش صاف کران، کھۄر، اَتھٕ تہٕ دَنٛد۔ اسلم چھُ بُرشہٕ سۭتۍ دَنٛد صاف کران۔ اسلم چھُ پرٛٮ۪تھ ہفتہٕ ڈیش ڈیش کاسان، مَس، دٲر، نَم۔ اسلم چھُ پرٛٮ۪تھ ہفتہٕ نَم کاسان۔ یہِ اَسہِ سبقس منٛز پوٚر، تی چھُ لیکھُن۔ اسلم چھُ کُنہِ کُنہِ دۄہ ڈیش ڈیش تہِ کران۔ اسلم چھُ کُنہِ کُنہِ دۄہ ورزش، مسواک۔ ورزش، مسواک، کرٛٮ۪کہٕ ناد۔ یہِ چھُ کران مسواک دۄہ، کُنہِ کُنہِ دۄہ۔ اسلم چھُ ڈیش ڈیش نیٚنٛدرِ وۄتھان، ژیٖرۍ، سُلے، ؤلۍ ؤلۍ۔ اسلم چھُ سُلے نیٚنٛدرِ وۄتھان۔ تہٕ بیٛاکھ لاسٹ سوال چھُ، اَتھ چھِ یِم سوال، اَتھ چھِ مِثال دِتھ، مِثال وٕچھِتھ بَنٲیِو نٔے لفظ۔ وارٕ پٕلس کارٕ is equal to وارٕ کارٕ۔ زارٕ پٕلس پارٕ گوٚو زارٕ پارٕ لیکھُن اَتھ۔ زورٕ پٕلس زارٕ گوٚو زورٕ زارٕ۔ وارٕ پٕلس وارٕ گوٚو وارٕ وارٕ۔ بچو، مےٚ چھُ اُمید کہِ تۄہہِ آسیو یہِ لیسن سمجھ آمُت، اَمِکۍ سوال تہِ کٔرۍ اَسہِ۔ أزکہِ خٲطرٕ گوٚو یُتُے۔ ہٮ۪مو آز اِجازت، اِنشاءاللہ گژھو بیٚیہِ حٲضِر۔ توٚتام خۄدا حافظ۔ السلام علیکم۔